السلام علیکم دوستو دوستو امید چھ سری دوس آسان ٹھیک یہ سا ویڈیو اک بیمنا خمینی چوک پٹھ تو چھو سڑکہ ہز حالت چھ کیا ات سڑکہ ووت قریباً ژور ویری ڈرینیجس کام چلان مز اس تقریباً ورس کھنڈس کھنت اس نپر ہیکان انسان یت گھت کہین تقریباً دہ بہ سکول اپ سٹوڈنٹ وغیرہ چھ تم چھ اپری یوان گژھان تہنز حالت کیا آس صبح شامس روزان ون گاڑین ہنز کیا حالت آس روزان پتم لٹ یتھے پروٹیسٹ گو کمشنر صبن وون دوپن اس ہسا پی فنڈز واپس کرن تہ اس نا ٹائم اور گژھنس سمت کہین تہ دیو نظر یم ات ایریا اس مز یم لوک چھ یم کتیا انفارچونیٹ چھ تہ چھو بد قسمت کتیا چھ اگر سمارٹ سٹی ہندس ناوس پہ ونکس اربو بود روپیہ آو سری نگرس من خرچان یہ ہارڈلی سیکریٹ نشن اٹھ یا ست کلو میٹر دور سیم وت سیم ڈسٹنس حیدر پورہ سائڈ تپر تمو اخ نظر وچو تور تک سڑک پری پور سائڈ باغات سائڈ تپر دمو نظر تپر وچو سڑک کس اگر سیم سڑک سچویشن اگر سڑکہ ہن سچویشن سیم اس تیل مسلہ کہین مگر اگر تور صاف ستھر سڑکہ اصل سڑکہ یپر تمیک مطلب گو کتامت کس تام چیز رکاوان یمن سان سیاست دانن ایڈمنسٹریٹرن اپر کام کرنے نش خدا را سوری سائڈس ترت انسانیت ہیتو اکہ لٹن کام ایٹ لیسٹ اکہ لٹن سوچتو کم از کم اگر نہ گھر والین ہند سوچو خالی تم سٹوڈنٹن ہند سوچو سکول بچن ہند سوچو یم صبح پلو صاف و شفاف طریقس من لاگان تمن کس حالت آس گھان تہند موجوبن دیتو اکہ لٹن ات سڑکہ نظر باقی وسلام